السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گۄڈٕ کتھ نِمہٕ بہٕ پننیو 10 منٹو منٛز۔ بہٕ چھُس گُزٲرِش سارنٕے بچن کران، یِم کرن پنٕنۍ موبایل بنٛد۔ جمعیت چہِ کیمرہٕچ یۄس ریکارڈنگ چھِ، سۄ گژھِ صدرِ جمعیت سٕنٛدِ باضٲبطہٕ تحقیق پتہٕ ریلیز گژھٕنۍ سوشل میڈیاہس پٮ۪ٹھ۔ نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهدي الله فلا مضل له ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. قال الله تعالى وتبارك في كتابه المبين، فاستعيذ بالله من الشيطان الرجيم، من همزه ونفخه ونفثه. وكذلك نري إبراهيم ملكوت السماوات والأرض وليكون من الموقنين. حسبك. وٕنکٮ۪ن آسہِ پننٮ۪ن مقامِ رفعتن اندر غارِ حراہس منٛز اُمت خٲطرٕ تنہا ودن وٲلِس محمد رسول اللہ صلی اللہ علیہ وسلمس خوشی ہُنٛد انتہا کہِ مظلوم قوم چھُ تمہِ آیین خٲطرٕ جمع گوٚمُت یُس مےٚ عرشِ مجیدٕکۍ رۄبن نٲزِل کوٚر۔ وٕنکٮ۪ن آسہِ ییٚمہِ ملت کِس بابس میٖر سید علی ہمدانی رحمت اللہ علیہس عالمِ ارواحس منٛز عظیٖم خوشی یتھ کتھِ پٮ۪ٹھ، خانقاہن لٔج کٔشیٖرِ منٛز ماڈٲرٕن شکل سۄ، یتھ ناو چھُ مرکز ابن مسعود لتحفیظ القرآن۔ تٔمۍ صاحبن ترٛایے خانقاہ قرآنِ مجید کہِ تعلیٖم تہٕ طلب خٲطرٕ۔ مرکز ابن مسعود چھُ یقیناً وٕنکٮ۪نس خانقاہن ہٕنٛز جدید ترین شکل۔ وٕنکٮ۪ن آسہِ امام اہل حدیث سید حسن شاہ رحمت اللہ علیہ رحمتاً علیہ واسعہ، یِمو صلاۃ اللیل علی منہاج المحدثین کتاب 1886 منٛز لیچھ، یتھ منٛز تِمو ترکیب دِژ اہل الحدیثن قرآنِ مجید خٲطرٕ ٲسِو خاص وقت تھاوان تہجد وِزِ۔ تِہنٛدِس روحس آسہِ اکھ عظیٖم شہجار میوٗلمُت۔ جمعیت اہل حدیث جموں کشمیر چھِ قٲبلِ مبارک یہِ ادارٕ کھولنس، یتھ ادارس پٮ۪ٹھ پنُن دل تہٕ روح خرٕچ کرنس۔ اللہ تعالیٰ ہس کرو أسۍ دعا، اے عرشہِ والہِ آگہٕ، یہِ سٲرٕے کوٗشش کر ژٕ پوٗرٕ اُمت خٲطرٕ قبوٗل۔ پروردگارا، اتھ ہر ساتس پٮ۪ٹھ کر ژٕ اسہِ خلوٗص سۭتۍ مالا مال تہٕ یِیِن سٲنِس آخرتس منٛز بکار۔ قرآنِ مجید چھُنہٕ تحقیق سٕے یوت معیار، یہِ چھُ مُسلمان سٕنٛدِس ہر قولس، ہر فعلس برونٛٹھ اَہنٛدِس نیتس تہِ معیار۔ اور یوٚتام تحقیقٕچ کتھ چھِ، تیٚلہِ چھُ مےٚ یاد پٮ۪وان سیدنا سفیان بن عیینہ رحمت اللہ علیہ یِہنٛدِس معروف قولس۔ امام المفسرین علامہ ابن کثیر رحمت اللہ علیہ جاے دِژ، "إذا المرء كانت له فكرة ففي كل شيء له عبرة۔" معنی گوٚو، مُسلمانا، اگر ژےٚ رۄبن دستگیری چھِنے کٔرمٕژ، اگر ژےٚ رۄبن یاوری چھِنے کٔرمٕژ، اگر ژٕ رۄبن سونچ سمجھ وول چھُکھ بنوومُت، اگر ژٕ رۄبِ کایناتن ریسرچ مزاجُک بنوومُت چھُکھ، کایناتُک ہر چیٖز چھُ چانہِ خٲطرٕ عبرت۔ یتھ عنوانس پٮ۪ٹھ کتھ کرنہٕ برونٛٹھ کرٕ بہٕ عرض، کانٛہہ چیٖز یہِ کۭژاہ اہمیت چھُ تھاوان قرآن و سنتس اندر، امیُک فٲصلہٕ چھُ ییٚمہِ کتھِ سۭتۍ گژھان، اتھ کتھِ کوٗتاہ تعلق چھُ سٲنِس ایٖمانس سۭتۍ۔ اور ایٖمانٕچ ییٚلہِ أسۍ کتھ کران چھِ، تیٚلہِ چھِ اَسہِ سارنٕے پتہ، ایٖمان چھُ ساروی کھۄتہٕ نُندٕ بون ہاوُن تہٕ باوُن لایق آسان انبیاء علیہم الصلوۃ والسلامن ہُنٛد۔ رۄبِ کاینات فرماوان قرآنِ مجیدس اندر، "وَكَذَلِكَ نُرِي إِبْرَاهِيمَ مَلَكُوتَ السَّمَاوَاتِ وَالْأَرْضِ۔" اسہِ ہوو سیدنا ابراہیم علی نبینا علیہ الصلوۃ والسلامس زمینن تہٕ آسمانن ہُنٛد ملکت، خلقت، تعمیٖر، تحقیٖق۔ أمِس منٛز دیُت اَسہِ یہِ مواد، أمۍ کوٚر آفتابس پٮ۪ٹھ غور، زوٗنہِ پٮ۪ٹھ غور، تارکن پٮ۪ٹھ غور، دٔریاون پٮ۪ٹھ غور، سمندرن پٮ۪ٹھ غور۔ رۄب فرماوان، یہِ اوس نہٕ بیکار یہِ غور، بلکہِ کیٛاہ اوس اَمیُک مقصد؟ لیکون من الموقنین۔ ایمان اوس أہنٛدِس دِلہِ مُبارکس منٛز گۄڈَے، مگر رۄب فرماوان، اَمہِ سۭتۍ ہُرے أہنٛدِس ایمانس ڈگری، یہِ گٔے یقین چہِ ڈگری پٮ۪ٹھ تبدیٖل۔ اتھ گوٚو سکوٗن عطا، ییٚلہِ أمۍ أچھو، چشمانہِ مُبارکو سۭتۍ آسمانن تہٕ زٔمیٖنن ہُنٛد منظر وُچھ۔ رۄب فرماوان، امہِ تحقیٖقٕچ بیٛاکھ مثال چھِ امی سیدنا ابراہیم علی نبینا علیہ الصلوۃ والسلامن ییٚلہِ اللہ تعالیٰ سُنٛد یہِ پیغام بوٗز، موٗدمٕتۍ کرہوکھ زِندٕ، أمۍ اوٚن اتھ پٮ۪ٹھ ایمان، قرآنِ مجیٖد گواہ۔ مگر أمۍ ووٚن رۄبس، پروردگارا، مےٚ ہاو تہٕ یہِ ایکسپیرمنٹلی، ریسرچ امِچ وٕچھِ ہا بہٕ، پرپز کیٛاہ چھِ؟ ییٚلہِ رۄبِ کائناتن ووٚننس، قال اولم تؤمن، میٲنِس بابس ییٚلہِ وننہٕ آو، ابراہیم صٲبہ، ژےٚ چھُنا ایمان؟ تٔمۍ ووٚن نہٕ، مےٚ چھُ ایمان، بلکہِ ووٚن تٔمۍ، بلیٰ، میٲنِس ایمانس اندر نہ حظ میٲنِس دِلس منٛز کٕہٕنۍ تہِ شک، مگر امہِ سۭتۍ کیٛاہ گژھِ مےٚ؟ ولکن لیطمئن قلبی، مےٚ گژھِ ایمانٕچ بیٛاکھ ڈگری حٲصِل، اطمینان وول ایمان۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اطمینان وول ایمان۔ اور امہِ پتہٕ ترٛیٚیِم نۄقطہٕ، رۄبِ کائنات دعوت دِوان تمام انسانیتس، افلم ینظروا الی السماء فوقہم کیف بنیناہا وزیناہا وما لہا من فروج والارض مددناہا والقینا فیہا رواسی وانبتنا فیہا من کل زوج بہیج۔ قرآن ونان شُپین کِس مسلمانس، ژٕ چھُکھ وُڈٕر وٕچھان یہِ کۭژاہ تھٔز چھِ، مگر ژٕ وٕچھ، وَإِلَى الْجِبَالِ كَيْفَ نُصِبَتْ، ژٕ کر سویِل ٹیسٹنگ پننٮ۪ن باغن، ژٕ بناوُن لینڈ فرٹائل۔ یہِ ونان اسلام آباد کِس مسلمانس، وَزَيَّنَّاهَا وَمَا لَهَا مِن فُرُوجٍ، ژٕ کر اتھ زٔمیٖنس پٮ۪ٹھ تحقیٖق، ژےٚ نِش چھُ رۄبِ کائناتن قریب قریب پانٛژن ڈسٹرکٹن ہُنٛد تریشہِ ہُنٛد انتظام تھوٚمُت۔ اگر نہٕ ژٕ تِم گنٛدٕ کرِہکھ، اگر ژٕ تِم پرزرو کرِہکھ، یۄس وٕنکٮ۪ن ڈرنکنگ پرابلم پوٗرٕ کٔشیٖرِ منٛز چھِ، اتھ چھُ سلوشن رۄبِ کائنات دِوان۔ نعمت چھِ مےٚ دِژمٕژ، آب چھُ مےٚ دیُتمُت، تۄہہِ چھُو یُتُے رول، تُہۍ کٔرِوس رٲچھ، تُہۍ کٔرِوس قدر۔ چشمے ویری ناگ منٛز یِتھ پٲٹھۍ یہِ دٔریاو نیران چھُ، سانیو کرتوٗتو کوٚر یہِ گنٛدٕ، سرینگرس منٛز چھُنہٕ اتھ منٛز بوٗٹھ چھلنس تہِ وندٕ یِوان۔ رۄب دِوان دعوت اتھ ناگس، اگر تُہۍ قدر کٔرِو 60 کلوٗمیٹرن، تۄہہِ ہسا چھو تمام واٹر کرائسس ہٕنٛز سلوشن پننِس گرس منٛز رۄبن دِژمٕژ۔ اور رۄبِ کائنات فرماوان، إن في خلق السماوات والأرض واختلاف الليل والنهار۔ أسۍ چھِ سونٛچان، دُہُک تہٕ راتُک یہِ اختلاف گوٚو دۄہ تہٕ راتھ، ییٖژ کٔر ساینسن ترقی، مگر رۄب فرماوان، والله يقدر الليل والنهار۔ یا رسول اللہ صلی اللہ علیہ وسلم، دُہُک تہٕ راتُک صحیح ڈیفینیشن، یہِ چھِ صرف رۄبِ کائناتس نِش محفوٗظ۔ اگر بہٕ تۄہہِ سوال کرٕ، دۄہ تہٕ راتھ چھِ اَسہِ پتہ یہِ کوٗتاہ گوٚو، ہر کانٛہہ وَنہِ پتہ حظ چھُ۔ مگر ساینسدان تہِ وَنان، دَپان، پرٛٮ۪تھ 3 وُہٕرۍ چھُ اَسہِ اَکھ دۄہ ہُران، یَتھ وَنان چھِ لیٖپ یِیر۔ گوٚو، دُہٕچ تہٕ راتٕچ تقسیٖم چھَنہٕ صحیح۔ اگر أسۍ سیکنڈس پٮ۪ٹھ وٕچھو، یۄس محنت ساینسدانو کٔر، سیکنڈ کیٛاہ گوٚو؟ اَسہِ نِش گوٚو یہِ یِتھ پٲٹھۍ ٹایم، مگر ساینسدانن نِش چھِ سیکنڈس ڈیفینیشن سُہ ٹایم یتھ منٛز سیزیم 133 ایٹم 9 ارب 19 کروڑ 26 لچھ 31,770 وائبریشنز کران چھُ۔ یہِ ہسا چھِ ڈیفینیشن أکِس سیکنڈس۔ تیٚلہِ کیٛاہ وَنان رۄبِ کائنات، والله يقدر الليل والنهار؟ تُہۍ ہیٚکِو نہٕ ٹایم ڈِفاین کٔرِتھ، مگر ییٖژ محنت کرنہٕ پتہٕ، ییٖژ کامیٲبی دِژٕکھ رۄبن، یِمو کٔرۍ 9 ارب حصہٕ أکِس سیکنڈس۔ مگر تمہِ پتہٕ تہِ لیٖپ ایئرٕکۍ پٲٹھۍ لیٖپ سیکنڈ پٮ۪وان انٹروڈیوس کرُن، سیکنڈ ایڈجسٹ کرنہٕ خٲطرٕ۔ یِمن بچن اتھ پٮ۪ٹھ نظر آسہِ، 2016 منٛز پیوٚو ساینٹسٹن 1 سیکنڈ لیٖپ سیکنڈ کِس حیثیتس منٛز انٹروڈیوس کرُن، تِکیازِ سیکنڈٕچ یہِ ڈیفنیشن تہِ ٲس نہٕ پوٗرٕ کینٛہہ۔ اور ترٛیٚیِم کتھ، یوٚتام ایٖمانُک تعلق چھُ، تیٚلہِ چھُ رۄبِ کائنات ونان، ییٚلہِ تُہۍ آسمانن تہٕ زٔمیٖنن پٮ۪ٹھ غور کٔرِو، تۄہہِ کیٛاہ لٔبِو اَتہِ؟ گۄڈٕنٮ۪تھ کَرِ یہِ علاج أکِس تُہنٛدِس خصلتس۔ کتھ خصلتس؟ یہِ کرِ انسان سٕنٛدِس گُمنڈس چکنا چور، انسانس باسہِ نہٕ حیثیتٕے کانٛہہ۔ کیازِ؟ اربہٕ بزٕ گلیکسی چھِ کائناتس منٛز، أکِس گلیکسی منٛز چھِ بلینز تہٕ ٹریلینز سٹارز۔ مگر رۄب فرماوان قرآن مجیدس منٛز، یِمن سارنٕے چھِ مےٚ اکے ترتیٖب دِژمٕژ، ایٹمہٕ پٮ۪ٹھٕ پوٗرٕ یونیورسس تام۔ ساینٹسٹس چھِ ونان، اگر ہسا أسۍ ٹھیلس منٛز، لفافس منٛز 10 بالہٕ برو، یِمن لیکھو نمبر 1، 2، 3، 4، 10س تام، تمہِ پتہٕ کرو یہِ ٹھیلہٕ شیک، پتہٕ ترٛاوو اتھٕ یِم بالہٕ 10، کڑہوکھ اکہِ اکہِ، پتہٕ پرٛارہاو یِم کٔژِ لٹہِ چھِ نٮ۪بر کڑنہِ، تاکہِ یِم نیرن سیریل حساب 1 ٹُو 10س منٛز۔ ساینسدانن ہُنٛد ونُن چھُ، یِم 10 بالہٕ ترتیٖب منٛز کڑنہٕ خٲطرٕ چھِ یِم امہِ ٹھیلہٕ منٛز کڑنہِ 36,28,800 لٹہِ۔ تیٚلہِ چھِ پرابیبلٹی یِم نیرن ترتیٖبس منٛز 1، 2، 3، 4۔ امہِ انداز گوٚژھ تیٚلہِ وُنہِ آسُن کائنات بننہٕ، ییٖژن اربہٕ بزن گلیکسین ہٕنٛز ترتیٖب کتہِ آیہِ؟ یہِ کٔمۍ أنۍ؟ مگر رۄب دپان، ییٚلہِ تُہۍ یہِ پٔرِو، تۄہہِ کیٛاہ گژھِوٕ گۄڈٕنٮ۪تھ؟ علامہ محمد حنیف ندوی رحمتہ اللہ علیہ فرماوان، ییٚلہِ تُہۍ اتھ غور کٔرِو، انسانس چھِ پنٕنۍ بے بسی یاد پٮ۪وان، انسانس چھِ پنٕنۍ مظلومیت یاد پٮ۪وان، انسانس چھُ أمِس طاقتہٕ وٲلۍ سُنٛد طاقت یاد پٮ۪وان، أمِس نِش کیٛاہ چھُ۔ بیٛاکھ، بیٚیہِ لٹہِ، دوٚیمہِ لٹہِ أسۍ پٲدٕ کرٕنۍ مُشکِل۔ عرب ساینٹسٹو رسول اکرمن صلی اللہ علیہ وسلمن ہٕنٛدِ وِزِ ترٛوو یِمو اکھ ایکسپیرمنٹ برونٛٹھ کُن امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلمن۔ یِمو کیٛاہ کوٚر؟ یِم گٔے أکِس مڈگُزارس پٮ۪ٹھ، یُس 100 ؤری پرٛون اوس قریب قریب۔ یِمو اوٚن تتہِ أڈجہِ پھوٚل اکھ۔ سوال کوٚرُکھ، ایکسپیرمنٹ ساینس، یہِ ترٛووُکھ برونٛٹھ کُن رسول اکرمن صلی اللہ علیہ وسلمن۔ کیٛاہ کوٚرُکھ سوال؟ سوال کوٚرُکھ، یتھ أڈجہِ پھٔلِس بنہِ حض واپس انسان؟ یہِ کریو یِمو تنبیہ، طنز، یہِ ٲس یِمن ساینٹفک حرارت۔ مگر رۄبِ کائناتن کِتھ پٲٹھۍ کٔر یِہٕنٛز حرارت ژھٮ۪تہٕ؟ ساینٹفک فیکٹو سۭتۍ، تحقیق سۭتۍ۔ رۄبِ کائناتن فرموو یِمن جواب، "أَيَحْسَبُ الْإِنسَانُ أَلَن نَجْمَعَ عِظَامَهُ؟" یِم چھِ حض دپان، یہِ أڈِج، ژٕ وَن حض یِمن ویری فنگر ٹِپس، فی اونٛگجہِ ہٕنٛز أڈجہِ لۄکچہِ لۄکچہِ، یِم کرِ رۄبِ کائنات کِتھ پٲٹھۍ جمع؟ اگر أسۍ تحقیق کرن وٲلۍ آسو، اَسہِ چھُ قیامتُک منظر کِتھ پٲٹھۍ چھُ۔ 2023 منٛز سعودی عربیہس منٛز 1 کروڑ 15 لچھ لُکھ اژن حج یا عمرہ کرنہٕ خٲطرٕ، کٲنٛسہِ ہٕنٛدۍ فنگر ٹِپس رلے نہٕ بیٚیہِ کٲنٛسہِ۔ یہِ چھُ قیامتُک سُہ منظر رۄب بیان کران، تُہۍ تُلہو پننہِ شکلہِ اندر۔ امریکہس اندر 2024 منٛز 7 کروڑ 60 لچھ لُکھ اژن، کُنہِ جایہِ رلے نہٕ دۄن انسانن یِم فنگر ٹِپس۔ یعنی قیامت سانٮ۪ن أچھن برونٛٹھ کُن رۄبِ کائناتن۔ اوے فرمو رۄبن، کرٛٮ۪کھ دِنہٕ لوٗکھ، "ربنا اننا سمعنا منادیا ینادی للایمان۔" یعنی ییٚلہِ تُہۍ اتھ پٮ۪ٹھ تحقیق کٔرِو، تۄہہِ گژھنو ایمانٕکۍ ترٛٮ۪نوَے پِلر مضبوٗط۔ اکھ گوٚو ربنا، ایمان باللہ، بیٛاکھ گوٚو منادین، امیُک معنی گوٚو سید المرسلین محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم گوٚو فقنا عذاب النار، یہِ گوٚو یومِ آخرتس پٮ۪ٹھ ایمان۔ گویا یکھ علم ایمانُک ہیٚچھُن، یہِ چھُ فرض العین ہر کٲنٛسہِ پٮ۪ٹھ پننہِ لیولہِ تحقیق کرُن۔ دوٚیِم درجہٕ چھُ تحقیقُک، یُس زن فرٲیض تھاوان چھُ، فرضیت تھاوان چھُ، فرض کفایہ تھاوان چھُ، سُہ گوٚو میڈِسنن ہُنٛد ریسرچ، سُہ گوٚو ٹرانسپورٹیشنُک ریسرچ، سُہ گوٚو کمیونیکیشنُک ریسرچ، تِم تمام ریسرچ یِمو سۭتۍ انسانس سہوٗلیت واتہِ۔ کانٛہہ تہِ دوا بناوُن، یہِ چھُ فرض کفایہ اُمتس۔ کانٛہہ تہِ ٹرانسپورٹ ایڈاپٹیشن بیٹر بناوٕنۍ، یہِ چھُ فرض کفایہ انسانیتس پٮ۪ٹھ تہٕ خاص کر مسلم اُمتس پٮ۪ٹھ۔ اور ترٛیٚیِم کتھ، ڈیکوریشننگ، یہِ تہِ چھُ کُنہِ حدس تام فرض کفایہ کِس درجس پٮ۪ٹھ یِوان۔ یِتھ پٲٹھۍ أسۍ وٕنکیٚنس یتھ شامیانس منٛز بِہِتھ چھِ، آز برونٛٹھ 30 ؤری آسہِ ہے نہٕ یہِ امہِ نوعیتُک کینٛہہ۔ امہِ درجٕچ ڈیکوریشننگ تہِ چھِ، یہِ ریسرچ تہِ چھُ جٲیز۔ مگر وۄنۍ چھِ ترٛیٚیِم کتھ، تیٚلہِ کتٮ۪ن چھِ فرق پٮ۪وان ریسرچس پٮ۪ٹھ، ییٚتٮ۪ن اوٚڑ ریسرچ حرام بنہِ؟ مےٚ چھِ مسرت گژھان جمعیت اہل حدیث جموں کشمیرس متعلق یہِ کتھ وننس۔ اتھ مضموٗنس پٮ۪ٹھ ییٖژاہ ساینٹِفک کتاب لیکھنہٕ آمژٕ چھِ، میانہِ انداز چھنہٕ امہِ نوعیتٕچ کتاب آمٕژ پوٗرٕ دُنیاہس منٛز عربہٕ پٮ۪ٹھ عجمس تام لیکھنَے، ییٖژاہ یہِ عظیٖم کتاب جمعیت اہل حدیث جموں کشمیرن چھپٲومٕژ چھِ، یۄس مےٚ 1.5 ؤری چھِ کٲنٛس۔ یعنی یہِ چھِ 4 اپریل 1968 منٛز آمٕژ چھپاونہٕ جمعیت طرفہٕ، یتھ ناو چھُ انسانی معاشرے کی پیداوار ابدی بنیادیں، انسانی معاشرے کی پائیدار و ابدی بنیادیں۔ علامہ صوفی نذیر احمد کشمیری علیہ رحمہ یہِ کتاب لیچھمٕژ، یتھ منٛز تِمو لیوٚکھمُت چھُ، جزاکم اللہ۔ بیٛاکھ کتاب چھِ سٲنۍ أکۍ بٔڑۍ عالمِ دیٖن حبیب اللہ گانی المعروف علاق بند صٲبن لیچھمٕژ، Scientific Miracles of Quran and Hadith۔ بہٕ چھُس جمعیت اہل حدیث جموں کشمیرس ذٲتی گُزٲرِش کران، یِمن دۄنوٕنی کتابن پٮ۪ٹھ گژھِ از سرِ نو تحقیق گژھُن، یِم گژھن یِنۍ نَیہِ لیکھنہٕ تہٕ چھاپنہٕ۔ میون وسُن وقت گوٚو ختم، مگر اکھ کتھ چھِ ضروٗر، یوٚتام نہٕ أسۍ سۄ ادا کرو، توٚتام ہٮ۪کو نہٕ أسۍ بۄن ؤسِتھ۔ سُہ گوٚو، أسۍ منٛگو مغفرت تمام تِمن مومنن تہٕ مسلمانن، یِم رسول اکرمن صلی اللہ علیہ وسلمن پٮ۪ٹھ از تام اسہِ برونٛٹھ ایماندار ؤتھۍ، یِمو منٛز یتھ ڈٮ۪مبس منٛز علامہ عبدالرشید صاحب طاری، پروفیسر محمد رمضان صٲب، شہید شوکت احمد شاہ صٲب، مولانا محی الدین احمد ڈار صٲب، یِم زِندٕ چھِ، عبدالروف گۄلاب صٲب، یِم زِندٕ چھِ، عبدالجبار بٹ صٲب، محمد مقبول آخرینی صٲب، یِم تمام علماء یِمو بُنیاد ترٲو یتھ ادارس الکلیۃ السلفیس تمہِ ساتہٕ۔ اللہ تعالیٰ چھِ أسۍ دعا کران، پروردگارا، تمام مومنن تہٕ مسلمانن سان کر یِمن سانٮ۪ن اسلافن تہِ مغفرت۔ رۄبا، لرِ لرِ کرُکھ جنت الفردوس عطا۔ اے عرش والے آقا، کائنات کٮ۪ن تمام بٮ۪مارن سان کر سانٮ۪ن بٮ۪مارن تہِ شفا۔ اے کائنات کہِ سوزن والہِ، کائنات کٮ۪ن تمام بے روزگارن سان سوز سانٮ۪ن بے روزگارن تہِ رُت روزگار۔ اے کائنات کہِ سوزن والہِ، کائنات کٮ۪ن تمام بے اولادن سان سوز سانٮ۪ن بے اولاد جوڑٮ۪ن تہِ رٕتۍ اولاد۔ پروردگارا، سون ہتھیار تہٕ زیٖنت بناو ژٕ آخرتس منٛز یِہوٚے پرُن، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. السلام عليكم ورحمة الله وبركاته.